السلام علیکم۔ آز رنو أسۍ بیٛاکھ اکھ قٕسم گاڈٕ سیُن تہٕ اتھ سۭتۍ ترٛاوو أسۍ مُجہِ تہٕ بیٚیہِ کرو أسۍ امہِ باپتھ اکھ خاص مسالہٕ تیار، ییٚمہِ سۭتۍ تِم واریاہ مزٕدار تہِ گژھن تہٕ شوٗبہِ دار تہِ گژھن۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم أزچہِ گاڈٕ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ آسہٕ یِم گاڈٕ گَنہِ تھامژٕ میرِنیٹ کٔرِتھ تہٕ اتھ منٛز اوس مےٚ ترٛوومُت سورُے پاوڈر مسالہٕ، مرژٕوانٛگن، نوٗن، لیٚدٕر، دانہِ وَل پاوڈر اکھ چمچہٕ، بٲدیان پاوڈر اکھ چمچہٕ، فِش مسالہ پاوڈر اکھ چمچہٕ، بیٚیہِ اوس مےٚ ترٛوومُت تتھ لیوٚمب اکھ چیٖرِتھ۔ مسالہٕ رلٲوِتھ آسہٕ مےٚ یِم گاڈٕ تھامژٕ میرِنیٹ کرنہٕ باپتھ 2-3 گنٹہٕ۔ تہٕ مےٚ انہِ یِم وۄزجہِ وۄزجہِ گول گول مُجہِ تہٕ یِمے ترٛاوو أسۍ یِمن گاڈن سۭتۍ۔ لاگو أسۍ وۄنۍ گاڈٕ گۄڈٕنیتھ تَلنہِ تہٕ اَمہِ باپتھ نیوٗ مےٚ یَتھ تایہِ منٛز گۄڈٕنیتھ تیٖل۔ تیٖل نیوٗ مےٚ ہنا زیادَے پہمتھ۔ تیٖل گرم گٔژھتھٕے ترٛاوو أسۍ یِم گاڈٕ گَنہِ ییٚتھۍ تِلَس منٛز۔ تَلہوکھ أسۍ یِم تیوٗت کال، یوٗت کال یِم وۄنۍ وۄزجہِ وۄزجہِ ترٛۄشہِ ترٛۄشہِ گژھن۔ فی الحال ترٛاوو أسۍ یِم ژور گَنہِ یَتھ تہٕ لاگہوکھ أسۍ یِم ڈیٖپ فرٛاے کرنہِ، مطلب تِلَس منٛز بۄڑنٲیِتھ چھِ یِم تَلنہِ تہٕ یِم گژھن وۄزجہِ گژھنہِ۔ وٕچھِو، یِم کِژھ وۄزجہِ گٔیہِ۔ یِتھَے کٔنۍ ییٚلہِ گۄڈٕنِچ لیٚو کَرو تیار، تَمہِ پَتہٕ ترٛاوہوس یِم باقٕے گَنہِ۔ تہٕ یَپٲرۍ تھایہِ مےٚ یِم مُجہِ تہِ کٲلہٕ کٔرِتھ، گول گول کٲلہٕ کَرو أسۍ یِمَن۔ تہٕ یَپٲرۍ بَناوو أسۍ مسالہٕ۔ مےٚ ترٛوو نیامہِ منٛز یہِ رُہُن، أدرَکھ تہٕ بیٚیہِ پرٛان۔ یہِ چھُس بہٕ گۄڈٕنٮ۪تھ دَگان۔ تہٕ یہِ رُہُن، أدرَکھ، پرٛان اَصٕل پٲٹھۍ دٔگِتھ ترٛاوو أسۍ یَتھ یہِ گَنٛڈٕ اوٚڑ تہِ اوٗرۍ۔ یہِ گَنٛڈٕ تہِ دَگو أسۍ وۄنۍ ییٚتھۍ سۭتی۔ گَنٛڈٕ اَصٕل پٲٹھۍ دٔگِتھ چھُ اَسہِ وۄنۍ ترٛاوُن یَتھ باقٕے مسالہٕ۔ مےٚ چھُ یَتھ پلیٹَس پٮ۪ٹھ نیوٗمُت یہِ مسالہٕ، یَتھ منٛز زَن مرژٕوانٛگَن پاوڈر 2 چمچہٕ، بٲدیان پاوڈر، دانہِ وَل پاوڈر، یہِ لیٚدرِ چمچہٕ اَکھ، بیٚیہِ یِم سبٕز ٲلہٕ، بٕڈٕ ٲلہٕ اَکھ زٕ، بیٚیہِ رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ تہٕ بیٚیہِ مرژٕ پھٔلۍ زٕ ترٛےٚ۔ تہٕ یہِ سورُے مسالہٕ رلاوٕ بہٕ ییٚتھۍ پرٛانَس، رُہنَس تہٕ گَنٛڈَس سۭتۍ۔ سۭتی دِمہٕ بہٕ اَتھ دَگ دَگ تہِ، یُتھ یہِ سورُے مسالہٕ گژھِ وۄنۍ تیار۔ وٕچھِو حظ، یَتھ بَنے اَسہِ کٲشِر ؤر۔ یہِ ؤر ترٛاوو أسۍ ییٚتھۍ گاڈِ سۭتی، یۄس اَسہِ تٔلِتھ تھٲو۔ گاڈٕ چھےٚ وۄنۍ تٔلِتھ تیار، تہٕ ییٚتھۍ تِلَس منٛز ترٛایہِ مےٚ وۄنۍ یِم مُجہِ۔ تہٕ یِم مُجہِ تہِ تَلہوکھ أسۍ، یِم تہِ تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم وۄنۍ لایٹ برٛاوُن گژھن، یِم چھَنہٕ زالنہِ کینٛہہ۔ گاڈٕ تہِ چھِ وۄنۍ تٔلِتھ تیار، مُجہِ تہِ چھِ وۄنۍ تٔلِتھ تیار، تہٕ بیٚیہِ چھُ سون مسالہٕ تہِ تیار، یُس اَسہِ یہِ نیامہِ منٛز تیار کوٚر۔ تہٕ ییٚمہِ تایہِ منٛز کوٚڑ مےٚ أڑ تِلہٕ ہن نٮ۪بر تہٕ أڑ ہن تھٲو مےٚ أتھۍ منٛزٕے۔ یُس اَسہِ نیامہِ منٛز وَرِ مسالہٕ تیار کوٚر، یہِ ترٛاوٕ بہٕ ییٚتھۍ تِلَس منٛزٕے تہٕ لاگہون أسۍ یہِ مسالہٕ وۄنۍ ییٚتھۍ تِلَس منٛزٕے گۄڈٕنٮ۪تھ تَلُن۔ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ مسالہٕ وۄنۍ تیار۔ یَتھ مسالَس لَگَن اَسہِ بَس کینٛہہ سیکنڈٕے تیار گژھنَس۔ تہٕ یُتھُے اَسہِ باسہِ کہِ یہِ گوٚو تیار، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یِم آبہٕ گِلاس زٕ۔ بَس آبہٕ ڈور چھُنہٕ یَتھ ترٛاوُن کینٛہہ، بَس زٕے گِلاس ترٛاوہوس آب۔ تہٕ لاگو أسۍ وۄنۍ یہِ مسالہٕ ییٚتھۍ آبَس سۭتی رَلاوُن۔ یَتھ چھُ اَسہِ وُنہِ نوٗن ترٛاونُے، ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ نوٗنَس 1.5 چمچہٕ۔ تُہۍ کوٗتاہ چھُو نوٗن کھٮ۪وان، تُہۍ ترٛٲیِو پنٛنہِ حِساب۔ تو اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ یِم مُجہِ تہِ اوٗرۍ، یِم اَسہِ تٔلِتھ آسہٕ تھٲمژٕ۔ تہٕ لاگو أسۍ وۄنۍ یِم رَلاونہِ یِم مُجہِ ییٚتھۍ رَسَس سۭتی۔ تہٕ یِمَن مُجَن چھُ اَسہِ وۄنۍ گۄڈٕنٮ۪تھ پاکھ دیُن ییٚتھۍ رَسَس منٛز، یِم گژھن نرم پھمب ہِش گژھنہِ۔ تہٕ پٮ۪ٹھٕ تھاوو أسۍ اَتھ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ 5-10 مِنٹَن لٔژھِ پٮ۪ٹھ تیار، یُتھ یِم مُجہِ سٮ۪نَن۔ تہٕ 5-10 مِنٹ گٔژھِتھ تُلو أسۍ ڈَکھنہٕ تھوٚد تہٕ مُجہِ چھِ 60% سیٚنیمژٕ۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ پٮ۪ٹھٕ کَنۍ یِم گاڈٕ گَنہِ ترٛاونہِ۔ یِم تھاوو أسۍ یَتھ پٮ۪ٹھٕ کَنۍ لٲگِتھ، تہٕ رَس تہِ اَندَر اَژِ یَتھ، تہٕ یِم مُجہِ تہِ سٮ۪نَن تَلہٕ کُن، تہٕ بیٚیہِ رَس تہِ شرٛوپہِ۔ یَتھ تھاوو أسۍ یِمَن گاڈٕ گَنٮ۪ن ہِنٛز لیر پٮ۪ٹھٕ کھٲلِتھ۔ تہٕ سارے گاڈٕ گَنہِ یَتھ منٛز ترٛٲیِتھ چھُ اَسہِ یَتھ وۄنۍ پٮ۪ٹھٕ دَم کَرُن، مطلب پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔژھِ پٮ۪ٹھ وۄنۍ 10-15 مِنٹ بیٚیہِ تیار، یُتھ یہِ رَس یَتھ سورُے شرٛوپہِ۔ تہٕ 10-15 مِنٹ پرٛٲرِتھ تُلو أسۍ بیٚیہِ یَتھ ڈَکھنہٕ تھوٚد تہٕ کَرہون چیک۔ وٕچھِو حظ، یَتھ چھُ رَس شرٛوپیومُت، لٲرِتھ چھُ وۄنۍ یَتھ رَس قطرٕ روٗدمُت۔ وٕچھِو سا، تُہۍ چھِو وٕچھان کیُتھ رنٛگ تہِ کھوٚت یَتھ زبردست۔ تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن پٮ۪ٹھٕ یہِ ہوٚچھ میٖتھۍ، تھوڑا سا یہِ پاوڈر بَنٲیِتھ۔ تہٕ کَرٕ بہٕ وۄنۍ تَلہٕ گیس بنٛد تہٕ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈَکھنہٕ تہٕ پرٛارو أسۍ یوٗت کال وۄنۍ یہِ ٹھنٛڈٕ گژھِ، کیٛازِ گاڈ چھِ گۄڈٕنٮ۪تھ ٹھنٛڈٕ کَرٕنۍ، اَدٕ چھِ پَتہٕ یہِ بَتَس سۭتۍ کھیٚنۍ۔ تو ٹھنٛڈٕ گٔژھِتھ تُلو أسۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد۔ وٕچھِو حظ کہِ زبردست گاڈٕ چھِ اَسہِ تیار۔ تو أسۍ کھٮ۪موکھ یِم بَتَس سۭتۍ، مَزٕدار تہٕ شوٗبہِ دار گاڈٕ۔ مےٚ نیوٗ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز ترٛاوہوکھ یِم گاڈٕ گَنہِ زٕ گۄڈٕنٮ۪تھ تَلہٕ تہٕ پٮ۪ٹھٕ ترٛاوو أسۍ پَتہٕ یَتھ مُجہِ کھَنجہِ تہٕ کھٮ۪مو أسۍ یِم بَتَس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک گاڈٕ تہٕ مُجہِ سیُن پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو کمنٹ سیکشنَس منٛز اَسہِ لیکھان کہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز تہٕ کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔ بہٕ چھُس ہمیشہِ آسان کوٗشِش کَران کہِ تۄہہِ تام واتناو بہٕ سُہ کھٮ۪ن چٮ۪ن یُس بَناوُن تہِ سہل چھُ آسان تہٕ بیٚیہِ چھُ آسان کھٮ۪نَس منٛز تہِ واریاہ مَزٕدار۔ تُہٕنٛدِ طرفہٕ تہِ چھُ واریاہ اَصٕل ریسپانس یِوان، دِل چھُ خۄش کَران ییٚلہِ تُہٕنٛدۍ کمنٹ چھُس بہٕ پَران۔ تو تُہۍ تہِ ٲسۍزیو واتناوان یِم ویٖڈیوز باقیَن تامَتھ، شِیر ٲسۍزیو ضروٗر کَران۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ جلدی، بِہِو رۄبَس حوالہٕ۔